فاطمہ کران بیان دپن مے کور اسامہ بن زید سے نکاح یل فیصلہ دت محمد رسول اللہ صلی اللہ علیہ وسلم وان کتو فیصلہ فاطمہ کران بیان دپن یل زبوت وٹ پکان فیصلہ کرن پت یل اس زبوت وٹ اس پکان ساری صحابہ رشک کران کی کس جوڑ چ بنم حضرت اللہ من یتی الرسول فقد اتا اللہ سورہ نساء مز رب فرماوا آیت نمبر 60 دپن یم رسول سن فرما برداری کر تمی کر فرما برداری کم سن اللہ تبارک و تعالی ایت آئے خاتون اخ دپن یا رسول اللہ صلی اللہ علیہ وسلم مے حض دت خاندارن طلاق مے دت خاندارن طلاق وان کیوز کر دپنس انتظار کر یتس کالس طلاق عدت چ مکلی پتہ یز مے نش مے دیزی طلاق امس خاتون چھ ناو فاطمہ بنت قیس رضی اللہ تعالی عنہا یتھی طلاق چ عدت مکلی یا آئی در خدمت محمد رسول اللہ تنس مے حض مکلی طلاق چ عدت وان کیا چھ مے کرن دپنس ات عدتس دوران ما آئی ژے بیٚیہِ کٲنٛسہِ ہُنٛد پیغام کٲنٛسہِ ما دِژاو نِکُک پیغام بیٚیہِ دوٚپنس اہن حظ ترٛےٚ شخص آے کٔژ ترٛےٚ دوٚپنس کُس کُس دوٚپنس اکھ حظ اوسُے معاویہ آمُت رضی اللہ تعالیٰ عنہ معاویہ اسہِ پزِ معاویہ سۭتۍ محبت تھاوُن معاویہ اوس آمُت رضی اللہ تعالیٰ عنہ دوٚپنس بیٚیہِ کُس دوٚپنس بیٚیہِ حظ اوس آمُت ابوٗ جہم کُس حظ ابوٗ جہل نہٕ ابوٗ جہم رضی اللہ تعالیٰ عنہ نمبر 3 دوٚپنس بیٚیہِ کُس آو دوٚپنس بیٚیہِ حظ اوس آمُت اسامہ بن زید وۄنۍ کٔمِس چھُ فٲصلہٕ کرُن ترٛٮ۪ن منٛز ترٛٮ۪ن منٛز چھُ اکھ خانٛدار چُنُن فاطمہ سٕنٛدِ خٲطرٕ مگر چُنن وول چھُ محمد رسول اللہ فرما بردٲری کٔر تِہنٛزٕے پیغمبر کریم صلی اللہ علیہ وسلم کوٚر فٲصلہٕ یِمن ترٛٮ۪ن منٛز دوٚپنس وَ اما معاویہ فہادہ رجل ترب یُس معاویہ چھُ یہِ چھُ کمزور مالہٕ کِنۍ کمزور یہِ چھُ مفلِس أمِس سۭتۍ کٔرزِ ژٕ کیٚنٛہہ گویا خانٛدارنہِ پَزِ خانٛدار سُے کَرُن اِختیار ییٚمِس مال تہِ آسہِ تٔمِس گژھِ نہٕ سُہ پَگاہ سڑکہِ پٮ۪ٹھ ساوُن کیٚنٛہہ نمبر اکھ نمبر زٕ وَ اما ابوٗ جہم فہادہ رجل دراب للنساء یُس یہِ ابوٗ جہم چھُ یہِ چھُ مستوٗراتن لایان واریاہ أمۍ سٕنٛزِ بیٚکِس رِوایتَس منٛز چھِ أمۍ سٕنٛدِ پھیٚکہِ پٮ۪ٹھ چھِ لوٗر وَسان أمِس سۭتۍ تہِ کٔرزِ ژٕ کیٚنٛہہ ولیکن اسامہ ابن زید پیغمبر کریم صلی اللہ علیہ وسلم دیُت فٲصلہٕ کٔمۍ سٕنٛدِس حقس منٛز اسامہ بن زید مگر فاطمہ چھِنہٕ گژھان اسامہ بن زیدس کیٚنٛہہ سُہ چھُ پننہِ جایہِ اونٛگجہِ سۭتۍ اِشارٕ کران اسامہ ابن زید یعنی بہٕ کران أمِس سۭتۍ فٲصلہٕ کٔمۍ دیُت محمد رسول اللہ نبی اکرم صلی اللہ علیہ وسلم فرمو فاطمہ فرمو طاعت اللہ و طاعت رسولہ خیر لکی اللہ تعالیٰ سٕنٛز اطاعت بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز اطاعت تٔتھۍ منٛز چھُ چانہِ خٲطرٕ خٲر فاطمہ کران بیان دپان مےٚ کوٚر اسامہ بن زیدس سۭتۍ نکاح ییٚلہِ فٲصلہٕ دیُت محمد رسول اللہ وۄنۍ کیُتھ اوس فٲصلہٕ فاطمہ کران بیان دپان ییٚلہِ أسۍ زٕ بٲژ ٲسۍ وۄتہِ پکان فٲصلہٕ کرنہٕ پتہٕ ییٚلہِ أسۍ زٕ بٲژ وۄتہِ ٲسۍ پکان ساری صحاب ٲسۍ رشک کران کہِ کِس جوڑ چھِ بنٲومٕژ حضرت اللہ معاشرس گژھِ یہِ اصلاح خصوٗصیت چھےٚ اصلاح یہِ معاشرٕچ کہِ رسول سٕنٛز فرما بردٲری کر علیہ الصلوۃ والسلام وۄنۍ کروا تٔمۍ سٕنٛزٕے فرما بردٲری کِنہٕ پرٛٮ۪تھ کُنہِ معاملس منٛز آسو روزان فرما بردار پرٛٮ۪تھ کُنہِ معاملس پنُن پان کر حوالہٕ ژٕ قۄران و سُنت پنُن پان کر پیش ژٕ قۄران و سُنتس اللہ تعالیٰ کرِ سٲنِس معاشرس تہِ اصلاح انشاء اللہ بیٚیہِ بالخصوٗص سانٮ۪ن ماجن کورٮ۪ن تہِ پزِ سانٮ۪ن ماجن کورٮ۪ن پزِ قۄران و سُنتس نزدیٖک گژھُن اللہ تعالیٰ دِیِن تۄہہِ سارنٕے کامیٲبی تہِ کامرٲنی